بہٕ روٗد شیدا۔ اللهم علمُک صلوات سوزِو۔ چھِ حظ بنٛدٕے؟ مایِک چھا یَلہٕ؟ بس، بس، ٹھیٖک۔ پَرُن علمُک عالم، علمُک عالم۔ صلوات۔ بہٕ روٗدُس شیدا۔ اللهم علمُک عالم، علمُک عالم۔ اَتہِ عقلہِ ہٕنٛدٮ۪ن فقیٖہن چھَنہٕ راے واتان، چھَنہٕ راے۔ فہیٖمن چھَنہٕ راے اَتہِ عقلہِ ہٕنٛدٮ۪ن فقیٖہن چھَنہٕ راے واتان، فہیٖمن چھَنہٕ راے۔ سپنُک نہٕ اصوٗل قوانیٖن توٚت پام چھُ پَرُن معرفتٕکۍ مسلے، معرفتٕکۍ، معرفت۔ صلوات پٔرِو۔ یِم اَنٛد اَنٛد بِہِتھ، یِمن یاد، یِمن ذہن منٛز آو، تِم یِن رژھِ ہنا نزدیٖک، بیٚیہِ تُہۍ تہِ پٔکِو رژھِ ہنا نزدیٖک نزدیٖک پہم۔ یہِ چھُ باسان ہیوٚرُے پہمتھ، ہاں؟ سپنُک نہٕ اصوٗل قوانین معرفتٕکۍ مسئلے، دپان کٔرِتھ جہادِ اجتہاد، نۄقصہِ تا کٲمِلے، نۄقصہِ تا۔ پرٛٲرۍ زِ، چھُ اَسہِ نۄقصہِ تا کٲمِلے، چھُ اَسہِ نۄقصہِ تا، چھُ اَسہِ نۄقصہِ۔ صابنُک نہٕ اصوٗل قوانین معرفتٕکۍ مسئلے، دپان کٔرِتھ جہادِ اجتہاد، نۄقصہِ تا کٲمِلے، چھُ اَسہِ نۄقصہِ تا، چھُ اَسہِ نۄقصہِ۔ پرن ما عرفناک کٔرِتھ جمع، کٔرِتھ اجماع، کٔرِتھ۔ پرن ما عرفناک کٔرِتھ جمع، کٔرِتھ اجماع، کٔرِتھ۔ صلوات سوٗزِو۔ یہِ سون اتھ، یہِ سون اتھ وٕچھنس فِکرِ نہٕ تاب۔ عقل چھِ حیران، عقل چھِ، عقل چھِ۔ صلوات۔ کہِ سۄن اتھ وٕچھنس فِکرِ نہٕ تاب۔ عقل چھِ حیران، عقل چھِ سپنُکھ کُلہِ جزا جد و قد چھُ فٲضلے، جد و قد چھُ، تُہۍ پٔتِم ؤنِو، جد و قد چھُ۔ دَپان سون جد و قد چھُ۔ سپنُکھ نہٕ مفہوم کُلہِ جزا۔ جد و قد چھُ فٲضلے، سٲری پٔرِو نا۔ دَپان سون جد و قد چھُ۔ کاکھ پریشان حواس، وُچھِتھ مُشکِل مسٲیلے، وُچھِتھ مُشکِل مسٲیلے۔ اتھ چھِ رژھِ ہنا تھپھ دِنۍ أکِس جایہِ۔ مُشکِل۔ قیاس وُچھِتھ مُشکِل مسٲیلے۔ قیاس بہرحال، خدا تہٕ رسول کٔرنو دیٖن دُنیا آباد۔ حضرت زہرا کٔرنو یور یُن قبوٗل۔ جناب زہرا کٔرنو یہِ تُہُنٛد پرُن قبوٗل۔ اکھ صلواتھا سوزو۔ نہایت مختصر، ذاکرینن تہِ چھِ برسی پرنہِ، وۄنۍ چھِ زٕ امہِ پتہٕ۔ مصنفین چھُ ییٚمہِ مرثی ہُنٛد یہِ مرثی نگار وۄستاد حضرت مرزا ابو القاسم اعلی اللہ مقامہ، اسٕنٛدِس روحس سوزو اکھ بلند ترین صلوات۔ مصنف چھُ گۄڈٕنِکِس پڑاوس منٛز، یعنی ذکرِ پروردگار کران ییٚمہِ علمِ اجتہادُک۔ مصنف کتھ اندازس منٛز چھُ ونان، کمن خیالاتن منٛز چھُ ونان تہٕ کتھ ادبس منٛز کرِ یہِ ذکرِ پرور۔ لہذا یہِ مرثی چھِ، ییٚمہِ مرثی ہُنٛد یہِ حمد چھُ، یہِ چھُ سخت ترین حمد مرثیو منٛز، یتھ زن علمِ اجتہادٕچ ذکر چھِ یتھ منٛز آمٕژ کرنہٕ۔ لہذا اتھ سۭتۍ کتھ کرٕنۍ تہٕ اتھ سۭتۍ گفتگو کرُن، یہِ چھُ علمِ اجتہاد۔ لہذا یہِ چھُ پنُن پان انسانس ناقص کرُن، دٮ۪و اتھ سۭتۍ کرِ کلام توٚتانۍ، یوٚتانۍ نہٕ علمِ اجتہاد حٲصِل۔ لہذا چھنہٕ اتھ سۭتۍ کٕہٕنۍ تہِ کتھ کرٕنۍ۔ مصنفس کۭتیاہ اشارٕ چھِ، أمِس کۭتیاہ خیال چھِ، أمِس چھُ علمِ اجتہاد ونُن۔ اَتٮ۪تھ چھُ رژھِ ہنا پان رُکاوُن توٚتام، یوٚتام علمِ اجتہاد وٲلۍ یِن تہٕ تِم کرن تشریح یتھ اجتہاد کِس حمدس۔ توٚتام سانہِ دٔسۍ یی زِ وزن روزِ اَسہِ تام زِندٕ، بیٚیہِ روزن یِم الفاظ۔ مگر وٕچھِو، حضرت مرزا ابو القاسم، ہاں، حضرت مرزا ابو، وٕچھِو مقام کیٛاہ گژھِ آسُن تہٕ روحٲنیت کیٛاہ گژھِ آسٕنۍ تہٕ علم کیٛاہ بلاے گژھِ آسُن۔ یُس علمِ اجتہاد چھُ وَنان، آز برٛونٛہہ 200 ؤری برٛونٛہہ، ہاں، 250 ؤری برٛونٛہہ، مگر وٕنکیٚنُک دور چھُ سُہ روٗدمُت، وٕنکیٚنُک دور چھُ سُہ، یوٗتاہ پٔرِتھ تہِ چھِ، تیوٗتاہ تہِ چھِ یِم پَتھٕے۔ کیٛازِ؟ سبب چھُ یی، یِم کیٛازِ چھِ پَتھ گژھان؟ وجہ چھُ یی، یعنی أکِس یُس زَن بوٚڑ پار سُہ سکالر ٲسۍتن، سُہ کانٛہہ تہِ بلاے ٲسۍتن، اگر أمِس خیال گوٚو زِ بہٕ چھُس کُس تام، لہذا یہِ چھُنہٕ ٹوٹلی کِہیٖنۍ۔ اگر أمِس خیال گوٚو بہٕ چھُس، سبب یی، وجہ چھُ یی، سون قوم چھُ اَمے سۭتۍ پَتھ۔ اکھ نفر درٛاو، یہِ چھُ ویل ایجوکیٹڈ واریاہ، حد کھۄتہٕ زیادٕ۔ یہِ دَپان، بہٕ چھُس I, یِمو یِم کلام لیکھمٕتۍ، تِم کتھ تھزرس پٮ۪ٹھ چھِ ٲسمٕتۍ، تِمن کوتاہ کمال چھُ اوسمُت، امیُک نہٕ خیال، یہِ نہٕ پَیی۔ یعنی یِم چیٖز چھِ مدِ نظر تھاوٕنۍ۔ یہِ چھُنہٕ اَکٲے مرثی مرزا صٲبن ؤنمٕژ کینٛہہ۔ ییٚلہِ مرثین ہٕنٛز تٲریٖخ وٕچھو، یہِ چھُ اَن پَڑو واتنومُت اَسہِ تام۔ صحیح چھُ، غلط چھُس بہٕ وَنان؟ کِنہٕ اَپُز چھُ؟ اَندٕ پٮ۪ٹھَے آو یہِ یور واتناوان، واتناوان، واتناوان۔ اوٚن سانیو بُزرگوارو، تِم ٲسۍ بِچارٕ اَن پَڑھ۔ یِتھَے پٲٹھۍ واتنووُکھ وارٕ وارٕ، وارٕ وارٕ اَسہِ نِش۔ اَن پَڑھ ٲسِتھ، وۄنۍ چھُکھ ژٕ پٔرِتھ لیکھِتھ، ژٕ چھُکھ دَپان، یہِ نہ چھُنہٕ کِہیٖنۍ، یہِ مِصرٕ نہ کِہیٖنۍ، یہِ تہِ نہٕ کِہیٖنۍ۔ بس، پَکن اجتہادو، پَکن اجتہاد، کوٚت کُن ذات۔ صلوات پرو۔ کھالان پتہٕ رلاوان بیٚیہِ نہٕ۔ کوٚت کُن یہِ ذاتس پکن اجتہادو، عقلہِ ہُنٛد مقلد۔ عقلہِ ہُنٛد۔ یاد چھُنا سارنٕے؟ کوٚت کُن یہِ ذاتس پکہِ۔ صلوات پٔرِو۔ بیٚیہِ پَرو، ووٚنمو وضوٗ، مگر رَژھِ ہنا محنت، ہاں۔ کوٚت کُن یہِ ذاتس پکن اجتہادو، عقلہِ ہُنٛد مقلد یہِ۔ کوٚت کُن یہِ ذاتس پکن۔ غرض دِنس چھُنہٕ ییٚتہِ کم کینٛہہ۔ ییٚمہِ گامہٕ کٮ۪ن امواتن اسلافن بیٚیہِ یِم دوٗرِ پٮ۪ٹھ تہِ لول برنہِ یتھ مجلہِ حسینس بُلند سوزوکھ اکھ صلوات۔ بیٚیہِ اَکہِ لَٹہِ پَرو، ہاں۔ خدایا، کوٚت کُن یہِ ذاتس پکن اجتہادو، پکن۔ صلوات پرو۔ بوٗزتو محبو، اثبات وحدتس اختلاف راتھ دۄہ چھُ انان سندے، چھُ انان اختلاف راتھ دۄہ چھُ انان سندے۔ اثبات وحدت۔ صلوات پرو۔ رارو۔ اختلاف چھُ۔ چٲنِس وجوٗدس عدمِ وجوٗد۔ عٲدِل زٕ شٲہِدے۔ عدمِ وجوٗدو عٲدِل زٕ۔ چٲنِس وجوٗدس۔ ڈولا۔ عدمِ وجوٗدو عٲدِل زٕ۔ ڈلان چھُ یہِ اَمہِ کِنۍ، تۄہہِ چھُو الفاظٕے گژھان مُشِتھ۔ کُس کَتٮ۪تھ چھُ رَٹُن؟ نَتہٕ چھُو تۄہہِ وزن برابر۔ حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ تُہۍ بوٗزِو وارٕ، بامبر مہٕ کٔرِو تُہۍ۔ چٲنِس وجوٗدس عدمِ وجوٗدو عٲدِل زٕ۔ خدایا، چٲنِس وجوٗدس۔ صلوات پٔرِو۔ یِتھے پٲٹھۍ۔ چٲنِس وجوٗدس عدمِ وجوٗدو عٲدِل زٕ۔ خدایا، چٲنِس وجوٗدس۔ خدا کٔرنو پرُن قبوٗل۔ کرٛیک پرٕ؟ کوٚرُتھ حُکمِ اجتہادس۔ امرا چھُ زَنی، امرا چھُ، امرا چھُ زَنی۔ صلوات سوٗزِو تُہۍ۔ کوٚرُتھ حُکمِ اجتہاد۔ اجتہادس۔ کوٚرُتھ حُکمِ اجتہادس۔ ؤنِو، امرا چھُ، امرا چھُ زُنہِ۔ صلوات سوٗزِو۔ تُہۍ مہٕ بامبرِو، ڈوٚل نہٕ مےٚ کینٛہہ۔ اَتھ چھُ اکھ الفاظ پٮ۪وان أتی۔ کوٚرُتھ حُکمِ اجتہادس حُکمِ قطعی۔ کوٚرُتھ حُکمِ اجتہادس۔ الفاظ چھُ، وزن چھُ برابر۔ حُکمِ قطعی، امرا چھُ زَنہِ، ؤنِو۔ امرا چھُ زَنہِ۔ صلوات پٔرِو۔ تھوٚد پہم، تکُر پہم پرٛٲرِتھ۔ کٔرۍ زِ کیٛاہ گُمانے، کٔرۍ زِ کیٛاہ، کٔرۍ زِ کیٛاہ گُمانے۔ کٔرۍ زِ کیٛاہ گُمانے۔ صبر، صبر، صبر۔ کٔرۍ زِ کیٛاہ گُمانے۔ مٲرۍ فتح۔ مجازے، ہاں، مجازے۔ سٲرۍ مجاز۔ خدا کٔرنو یہِ پرُن قبوٗل۔ کٲفی چھُ۔ زٕ کتھ پرو تہٕ بس۔ کیٛازِ ذاکر صٲب چھُ پراران، استاد چھُم، کمالٕچ بے ادبی چھُس أمِس تی کران۔ بوٗزِتو زٕ کتھ پرو تہٕ بس، ہاں۔ تقلید رٕژ عبادت چھےٚ بے فٲیدٕ۔ عمل تٕہٕنٛز چھِ فٲسِدے، ہاں، عمل تٕہٕنٛز چھِ فٲسِد۔ تقلید رٕژ عبادت چھِ۔ عمل تٕہٕنٛز چھِ۔ صلوات سوٗزِو۔ تقلید رٕژ عبادت، وۄنۍ وَنہٕ پانَے بے فٲیدٕ۔ تقلید رٕژ عبادت چھِ۔ سورُے پٔرِتھ وۄنۍ ڈوٚل۔ تقلید رٕژ عبادت، پٔرِو تُہۍ اوٚڑُے پہن، ہا؟ تقلید رٕژ عبادت چھِ۔ بس کٲفی چھُ۔ خدا کٔرنو پرُن قبوٗل۔ جناب زہرا کٔرنو یور یُن قبوٗل۔ بس اکھ زٕ بند در دِتھ تہٕ بس کٲفی چھُ۔ بوزان ٲسِو ذٲکرس نِش، ہاں؟ رٕژِ ساتھ شُمرس مےٚ وَن کِتھ پٲٹھۍ کوٚرتھس۔ مگر أسۍ پرٛژھو تٔمِس، پرٛژھِ ساتھ شُمرس مےٚ وَن کِتھ پٲٹھۍ کوٚرتھس ساتھ۔ تۄہہِ ووٚدوٕ کٲفی اَتھ پٮ۪ٹھ۔ حضرت زہرا کٔرنو یہِ وَدُن تُہُنٛد قبوٗل۔ کیٛازِ چھَس نٮ۪بر زبان؟ مگر أسۍ پرٛژھو تٔمِس، یۄس خیمہٕ کہِ بَر پٮ۪ٹھ وٕچھان ٲس۔ خیمہٕ کہِ بَر پٮ۪ٹھ وٕچھان ٲس، میٲنِس بٲیِس کِتھ پٲٹھۍ چھِ سر جُدا۔ مگر حضرت سید الشہداء اوس أمِس بدکارس وَنان، آیا بدکار، اگر مےٚ کرکھ سر جُدا، مگر میٲنۍ یہِ اکھ کتھ بوزتا، مےٚ والتا ہُتھ قتل گاہ کِس سنگرس منٛز۔ اے، مےٚ چھِ بیٚنہِ تہٕ کورِ وٕچھان۔ بس اکھ ودن باکھا دِیِو تُہۍ، بس أتی ترٛاوٕ بہٕ اکھ زٕ بند پرٕ بہٕ۔ مگر عزادارو، یعنی امہِ پتے وِدا کوٚر حضرت زینبن قتل گاہ کِس سنگرس منٛز حضرت سید الشہداء۔ مگر دپان میرٕ صٲب، مےٚ پیوٚو بیٛاکھ وِدا جناب زینبُن یاد۔ اللہ اکبر۔ کُس وِدا؟ کُس وِدا؟ ییٚلہِ یٔژ کالا گُزروو حضرت زینب شام کِس زندانس منٛز، ییٚلہِ یٔژ کالا گُزرووُن، ییٚلہِ بُڑے یتھ زندانس منٛز، ییٚلہِ ڈۄکے یتھ زندانس منٛز، ییٚلہِ لوٗس اتھ زندانس منٛز، مگر یٔژ کالا ییٚمہِ ساتن جناب زینبن کوٚڑ، یِمو بدکارو کوٚڑ حُکم، جناب زینب سوٗزوُن واپس مدیٖنہٕ۔ یہِ سوٗزوُن واپس گرٕ۔ سبب کیٛاہ چھُ؟ اَتہِ چھُنہٕ اَتھ بٲنٛدِوانَس منٛز وۄنۍ شورا وورا۔ اَتہِ اوس آسان گرا گژھان بایو، گرا پترو۔ یعنی اَتہِ ٲسۍ وٮ۪داکھ آسان گژھان۔ یعنی وۄنۍ چھِنہٕ اَتہِ صدا ودا گژھان۔ کٔرِو نا کٲم، جناب زینب سوٗزوُن واپس تُہۍ مدیٖنہٕ۔ مگر عزادارو، ییٚمہِ ساتن امام زین العابدینس نِش یِم آے، یِمو دوٚپ امامس، "تۄہہِ چھُ حُکم آمُت، تۄہہِ چھُ گرٕ گژھُن واپس۔" امامن دوٚپُس، "بہٕ چھُس وقتُک امام، بہٕ چھُس وقتُک امام، مگر اتھ چھِ شریٖک حضرت زینب، اتھ چھِ مےٚ پۄپھ شریٖک، اتھ چھِ مےٚ پۄپھ شریٖک۔ اگر تُہۍ یقیٖناً آمٕتۍ چھِو مرثین، اگر تُہۍ حٲضری چھِو مجلس منٛز، مےٚ چھُ یقیٖن یہِ اکھ جملہٕ ونہٕ تہٕ أتی ترٛاوٕ۔ کانٛہہ چشمہٕ آسہِ نہٕ، یۄس نہٕ وَدِ۔ قیامتُک جملہٕ چھُ یہِ۔" امام چھُکھ ونان، "بہٕ ونہٕ ہاو تہٕ أسۍ گژھوا نہ گژھوا، مگر مےٚ چھُ پۄپھ دٮ۪د شریٖک اتھ پتہٕ پتہٕ۔" مگر ییٚمہِ ساتن جناب زینبس ووٚنُکھ، جناب زینب چھکھ ونان، "سون چھُ شرط، أسۍ نیرو ییٚتہِ، أسۍ نیرو ییٚمہِ قٲد خانہٕ منٛز، مگر أسۍ چھِ وۄڈٕ ننے، اَسہِ چھِنہٕ کلن پٮ۪ٹھ نقابٕے۔" عزادارو، کورِ مالیو، جناب زینب چھکھ ونان، "أسۍ نیرو، مگر سون چھُ شرط، یُس کربلا ماردار کوٚروٗ، یُس کربلا لوٗٹھ کوٚروٗ، تتھ لوٗٹس سۭتۍ نِیو تۄہہِ کینٛہہ ژادرٕ اَسہِ، تتھ لوٗٹس سۭتۍ نِیو تۄہہِ کینٛہہ ژادرٕ اَسہِ۔" اللہ اکبر۔ یِمو بدکارو ووٚن، "اَسہِ کیٛاہ چھُ وۄنۍ کرُن؟" جناب زینبن سوٗزُکھ پیغام، دوٚپنکھ، "تِم ژادرٕ أنِو تہٕ أسۍ نیرہو پتہٕ ییٚتہِ، کیٛازِ اَسہِ چھِ وۄڈٕ ننے، أسۍ کِتھ پٲٹھۍ نیرو؟" مگر عزادارو، درٛچھم اَمے مجلسہِ ہٕنٛز، قیامتُک جملہٕ چھُ، اگر حقیٖقتاً آمٕتۍ چھِو، اگر پٔزۍ پٲٹھۍ ودنہِ چھِو آمٕتۍ، مےٚ چھُ یقیٖن کانٛہہ چشمہٕ آسہِ نہٕ، یۄس نہٕ وَدِ۔ بس صبر کرکھ نا، بہٕ وَنَے زُو، پتہٕ چھُے ودنُے، پتہٕ چھُے ودنُے۔ ییٚمہِ ساتن یِم ژادرٕ انٮ۪کھ، دپان تاریخ، امام زین العابدینن رٹہِ پانس سۭتۍ یِم ژادرٕ۔ وۄنۍ کیٛاہ چھُ امام کران، وقتُک امام؟ تۄہہِ توٚر فِکرِ، وۄنۍ چھُ امام کران تقسیٖم، ہاں؟ وۄنۍ چھُ امام کران تقسیٖم۔ کیٛاہ؟ اکھ چھُ أکِس بیٖبہِ دِوان، بیٛاکھ چھُ بیٚکِس بیٖبہِ۔ اکھ چھُ أکِس بیٖبہِ دِوان، بیٛاکھ چھُ بیٚکِس بیٖبہِ دِوان۔ دپان تاریخ، امام گوٚو بٲگراوان، امام گوٚو بٲگراوان۔ الا ہُرے امامس اکھ ژادر، امامس ہُرے، کورِ مالیو، امامس ہُرے اکھ ژادر، امامس ہُرے مخصوٗص اکھ ژادر۔ دپان ییٚمہِ ساتن تقسیٖم کرن، اتہِ پتہٕ درٛاو، یہِ گوٚو اتھ بٲنۍ وان دۄچھِ تل واپس۔ کورِ مالیو، ووٚنمو حض، یہِ نا درٛاو۔ مےٚ چھَنہٕ پَے تُہۍ کِتھ پٲٹھۍ ؤدِو، مےٚ چھَنہٕ پَے تُہۍ کِتھ پٲٹھۍ دِیِو وٲنٛکھ، مےٚ چھَنہٕ پَے تُہۍ کِتھ پٲٹھۍ ژٔٹِو نالہٕ۔ اِمام گوٚو واپس بانہِ وانہٕ دۄچھِ تَلہٕ۔ دَپان جناب زینب لارییَس تَتہٕ، پوٚترا، اے بٮ۪مار پوٚترا، اور کوٚت چھُکھ گژھان؟ عرض کوٚرُن پوٚپ دید، عرض کوٚرُن پوٚپ دید، یۄس ییٚمۍ سٕنٛز ژادر ٲس، سۄ تٔمِس دِژٕم۔ یۄس ییٚمۍ سٕنٛز ژادر ٲس، سۄ تٔمِس دِژٕم۔ اِلا ہُرییَم یہِ ژادر، یہِ چھم مخصوٗص تٔمِس ترٛاوٕنۍ، یَس سٕنٛز یہِ چھِ۔ نہ تُہۍ دِیِو وَدنٕچ آواز، بس تُہۍ دِیِو وَدنٕچ شور۔ تۄہہِ توٚر نا فِکرِ؟ تۄہہِ توٚر نا فِکرِ یہِ ژادر کٔہٕنٛز چھِ؟ دَپان جناب زینب لاریے پَتہٕ۔ وُچھُن امام زین العابدین یہِ ژادر کھُلاوان، وُچھُن امام یہِ ژادر کھُلاوان، اَمہِ پتہٕ ترٛٲوٕن حضرت سکیٖنہ قبرِ۔ اَمہِ پتہٕ ترٛٲوٕن بیٚنہِ قبرِ پٮ۪ٹھ۔ اَمہِ پتہٕ ترٛٲوٕن بیٚنہِ قبرِ پٮ۪ٹھ۔ اَمہِ پتہٕ ترٛٲوٕن بیٚنہِ قبرِ پٮ۪ٹھ۔ ناو کیٛاہ؟ بوے کِتھ پٲٹھۍ چھُ بیٚنہِ دِوان عادت، تُہۍ چھِو نا زانان؟ ییٚتہِ چھَنا بیٚنہِ واریاہ۔ امامن دیُت آلو، سکیٖنہ! بیٚنہِ! سکیٖنہ، وَلہٕ میٛٲنی سۄ ژادر یۄس کربلایہِ لوٗٹھ۔ بہٕ وَنَے زُو، بہٕ وَنَے زُو۔ وُنہِ چھَم گژھان وَدنٕچ کٔمی۔ اللہ اکبر۔ امامن دوٚپُس، سکیٖنہ، بیٚنہِ، مےٚ أنی سۄ ژادر یۄس کربلا لوٗٹھ نِیے۔ مگر اَتہِ گوٚو قبرِ منٛز صدا۔ کیٛاہ؟ بوے صٲبا! اے بوے صٲبا! أمِس بدکارس گژھِ واپس۔ دوٚپُس، میٛانہِ بیٚنہِ ہٕنٛدۍ گوشوار۔ حسن حسین، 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 حسن حسین۔ مگر عزادارو، اَمے حالہٕ واتنووُکھ جناب زینب۔ اَمے حالہٕ واتنووُکھ جناب زینب مدیٖنہٕ۔ گۄڈٕ بٲے سٕنٛزِ قبرِ پٮ۪ٹھ گرٛاوُن کران کیٛاہ؟ بہٕ ہسا گرٕ درٛایسے حسین مالہِ نیوٗ۔ مگر پتہٕ ؤتھِو تُہۍ۔ دَپان بہٕ کَس تَجہِ دود وَنَے۔ یہِ چھَنا بٲیِس دود وَنان۔ عباس مالہِ نیوٗ۔ مگر قیامت چھُ۔ صبر کٔرِو، صبر کٔرِو، سٲری بِہِو پتھر۔ سٲری بِہِو نا تُہۍ پتھر۔ ہے، ودان چھِو سٲری مُتوازن۔ سارنٕے پٮ۪ٹھ چھَم نظر، سٲری چھِ وَدان۔ حضرت زہرا کٔرۍنو یہِ وَدُن قبوٗل۔ یہِ چھُ کوتاہ بوے دود بیٚنہِ نٕے۔ کیٛاہ پٔرِو ہا؟ بیٚیہِ وٕچھِنۍ جناب زینب۔